مےٚ کھول ممبرِ رسولس پٮ۪ٹھ، تُہنٛدِ وننہٕ حساب چھُ یہِ توہین۔ مگر ہُہ ما چھُ توہین؟ حجرے مبارکس منٛز ڈول وایہِ۔ تۄہہِ کیٛاہ گال گٔیو؟ تۄہہِ کۄس شانس خلاف گٔیو کہِ ہرگاہ تۄہہِ نوٚٹ وٕچھِو ممبرِ رسول؟ آو پتہٕ حُکمن کرنہٕ بیٚیہِ حُکم کہِ تُہۍ بوٗزِو، تُہۍ ؤنِو دوٚیمہِ لٹہِ۔ تہٕ دوٚیمہِ لٹہِ بوٗز رسولِ پاکو حجرے مبارکس منٛز گٮ۪و، ییٚمہِ کنیٖزِ گٮ۪و لولہٕ خٲطرٕ حجرے پاکس منٛز۔ مےٚ گیوٚو لولہٕ سان ممبرِ شریفس پٮ۪ٹھ، نٔٹِس پٮ۪ٹھ۔ اما میانہِ خٲطرٕ چھُ یِہوے حجرے نازنیٖن ہیوٗ ممبرِ شریف۔ میانہِ خٲطرٕ چھُ یہِ اعلیٰ مقام، ییٚتٮ۪ن مےٚ رسولِ کریم پنُن سمکھان۔ پٮ۪ٹھ آو وننہٕ کہِ نوٚٹ کیٛاہ ضروٗرت پیوٚو اوٚتتھ کھالُن۔ اتھ کرٕ بہٕ کوٗشش قرآنِ مجید کے ذریعہ جواب دیُن۔ تہٕ أسۍ چھِ مولانا صٲبس گُزٲرِش کران کہِ یہِ نوٚٹ کھولو تۄہہِ ممبرِ شریفس پٮ۪ٹھ، یُس غلط پٲٹھۍ بُتھِ آو استعمال کرنہٕ، تہٕ اتھ متعلق کیٛاہ چھُو تُہۍ ونان، ییٚتٮ۪تھ عوامس منٛز اکھ انتشار گوٚمُت چھُ؟ تہٕ مولانا صٲبس چھِ أسۍ گُزٲرِش کران، یِم ترٛاوَن اتھ پٮ۪ٹھ روشنی۔ کتھ چھِ یہِ کہِ میٲنۍ بٲے ووٚن یا سوشل میڈیاہس پٮ۪ٹھ آو وننہٕ کہِ نوٚٹ کیٛاہ ضروٗرت پیوٚو اوٚتتھ کھالُن۔ اتھ کرٕ بہٕ کوٗشش قرآنِ مجید کے ذریعہ جواب دیُن، تہٕ مگر شرط چھُ یہِ کہِ تُہۍ بوٗزِو غورٕ سان، تُہۍ بوٗزِو فِکرِ سان۔ اِنسان سٕنٛز یۄس خمبیٖر چھےٚ، یۄس تخلیٖق چھےٚ، سۄ ؤنۍ نہٕ خۄدایَن، "ژٕ بنووُکھ مےٚ ہَچہِ ہُنٛد یا دالُک۔" تٔمۍ ووٚن قرآنِ مجیدس منٛز، "ژٕ بنووُکھ مےٚ گردِ ہُنٛد، میٚژِ ہُنٛد، ربہِ ہُنٛد"، تہٕ پتہٕ ووٚنُن کمہِ میٚژِ ہُنٛد تہٕ کیُتھ۔ گوٚو نٹِچ خمبیٖر، نٹہِ سۭتۍ چھِ أسۍ وابستہٕ۔ نٔٹِس سۭتۍ چھِ أسۍ وابستہٕ، کیازِ نوٚٹ چھُ میٚژ، أسۍ تہِ چھِ میٚژ۔ تہٕ نٹِچ دٔلیٖل چھےٚ ٹاکارٕ، تہٕ بہٕ چھُس عرض کران بیٚیہِ بڑٮ۪ن بڑٮ۪ن علماہن، تِم بوزن غورٕ سان۔ آیتِ کریمہ چھِ، یُس سون ہیڈ لاین چھےٚ دۄیو رٮ۪تو پٮ۪ٹھٕ، پتہٕ چھِ أسۍ أتھۍ اورٕ یورٕ کِتھ پٲٹھۍ وضاحت کران، تہٕ ہیڈ لاین چھِ یِہے۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ خلقنا الانسان من صلصال کالفخار۔ بہٕ چھُس تِمن جوانن گُزٲرِش کران، یِم زن پٔرمٕتۍ لیکھمٕتۍ چھِ، یِم زن سوشل میڈیاہس پٮ۪ٹھ گپہٕ گیوٗر کران چھِ، تِمن گُزٲرِش کران، بیٚیہِ علماہن، یِمن نِش أسۍ ہیٚچھو۔ نہ چھُس بہٕ عٲلِم، نہ چھُس بہٕ مولوی، میون تہِ بوٗزِو تھوڑا 2 مِنٹن، بہٕ کیٛاہ ونان چھُس اتھ آیہِ کریٖمس مُتعلق۔ اللہ تعالیٰ دپان اتٮ۪تھ کہِ برٛہِم ترتیٖبہٕ یکسو ترٛٲیِتھ، ژٕ ہسا بنووُکھ مےٚ آبس، ژٕ بنووُکھ مےٚ میٚژِ، ژٕ بنووُکھ مےٚ ربہِ، تِم سٲری چیٖز ترٛٲیِتھ۔ پتہٕ ونان خلق الانسان من صلصال۔ صلصال چھِ ونان تتھ میٚژِ یۄس رب چھِ آسان، پتہٕ چھِ ہوٚچھ رب آسان، ہوٚچھ رب، پۄختہٕ رب۔ سۄ چھِ تھوڑا آواز دِوان۔ مگر یِہوٚے رب ییٚلہِ پۄختہٕ گژھان چھےٚ، پتہٕ دیُت اللہ تعالیٰ ہن تتھ یہِ ہسا یہِ تشبیہ کہِ ژٕ کمہِ ربیو چھُکھ یتھ صلصال ونان چھِ، یۄس ٹھیکرا یتھ ونان چھِ۔ سۄ ہسا چھِ آسان یہِ ہسا یہِ گارا گٔمٕژ۔ گارا گوٚو یۄس ہوٚچھ آسان چھےٚ گٔمٕژ مٲنٛڈِتھ۔ پتہٕ چھُ ونان یہِ ہسا چھِ وزان، ییٚلہِ اتھ زیٖر کران چھِ یہِ ہسا چھِ وزان۔ مگر بُتھِ دِژٕن پتہٕ مثال کِتھ کمہِ چیٖزٕکۍ پٲٹھۍ چھِ وزان۔ تتھ ووٚنُن کل فخار۔ کل، یُس یہِ کیف چھُ اتٮ۪تھ، کافِ کلمہٕ، کیف یتھ ونان چھُ۔ علماہن چھُس بہٕ ونان، بڑٮ۪ن بڑٮ۪ن سکالرن، یِم زن سوشل میڈیاہس پٮ۪ٹھ، خۄدا دِیٖنکھ توفیٖق، یِہنٛدِ ذٔریعہٕ آو اسہِ موقعہٕ کتھ کرنس ییٚتٮ۪تھ۔ یُس یہِ کیف چھُ اتٮ۪تھ، یتھ أسۍ کیف ونان چھِ، اتھ چھِ ونان اصلی کاف تہِ، کافِ تازی۔ کاف چھِ زٕ، اکھ گوٚو کاف یتھ زٕ پھیٚرۍ چھِ، بیٛاکھ گوٚو کیف۔ کیف چھِنہٕ اصلی ونان کینٛہہ، وۄنۍ چھِ أسۍ کٲشِر پٲٹھۍ ونان کیف۔ اتھ چھِ ونان کافِ تازی، یعنی عربی یہِ ہسا یہِ کیف۔ تہٕ اتھ کیف چھُ تھاوان معنی ایز۔ ژٕ ہسا چھُکھ تمہِ میٚژِ ہُنٛد یۄس وزان چھےٚ، زن تہِ چھُکھ نوٚٹ۔ فخار۔ فخار چھُ ربیو سُہ برتن یتھ گڑا ونان چھُ، نوٚٹ۔ گوٚو، اتہِ آیہِ تشبیہ دِنہٕ صلصالس۔ تتھ میٚژِ، تتھ ربہِ آیہِ تشبیہ دِنہٕ یۄس وزان چھےٚ۔ کتھ سۭتۍ آیہِ تشبیہ دِنہٕ؟ نٔٹِس سۭتۍ۔ گوٚو، اتہِ چھِ وۄنۍ ترٛےٚ لفظ۔ اکھ گٔیہِ سُہ لفظ یتھ تشبیہ دِژٕکھ۔ یتھ تشبیہ دِژٕکھ صلصالس۔ یہِ چھُ مشبہ، یتھ تشبیہ دِژٕکھ۔ یُس کیف چھُ، سُہ چھُ حرفِ تشبیہ۔ سُہ چھُ حرفِ، یعنی کِتھ پٲٹھۍ دِژٕس تشبیہ۔ یتھ سۭتۍ تشبیہ دِژٕس، سُہ گوٚو مشبہ بِہی۔ مشبہ، یتھ چیٖزس سۭتۍ تشبیہ دِژٕس۔ یِم چھِ ترٛےٚ اتٮ۪تھ، ترٛےٚ جُز۔ صلصال، یتھ تشبیہ دِژٕکھ، کمہِ حرفہٕ سۭتۍ دِژٕس تشبیہ؟ تتھ چھِ ونان حرفِ تشبیہ۔ جیسے، یعنی زن تہِ۔ کتھ سۭتۍ دِژٕس تشبیہ؟ فخارس سۭتۍ۔ بہٕ چھُس سوشل میڈیا والٮ۪ن، یِم زن راتس دۄہس اتھ سۭتۍ آسان چھِ، یِم چھِ پٔرمٕتۍ لیکھمٕتۍ، یِم کٔرِن ڈکشنری کنسلٹ، عربی ڈکشنری مٕژرٲیِن، تتہِ وٕچھِن صلصال کتھ چھِ ونان، کیفِ کلمہٕ کتھ ونان چھِ، فخار کتھ ونان چھِ۔ فخار وٕچھن تِم، پتہٕ ونن پانے فخار کیٛاہ چھُ، صلصالس کیٛاہ چھُ معنی، کیفس کیٛاہ چھُ معنی۔ مثلاً وۄنۍ ونو أسۍ، سُہ ہسا چھُ یِہوٚے سٕہہ ہیوٗ۔ سٕہہ چھُ بہادُر آسان۔ أسۍ ییٚلہِ کٲنٛسہِ بہادُرس سٕنٛز مثال دِوان چھِ، زن ہسا اوس سُہ سٕہہ۔ یُس یہِ زن ونُن چھُ، زن ہسا اوس سُہ کٲشِر پٲٹھۍ، یِہوٚے گوٚو ایز انگریزی پٲٹھۍ۔ گوٚو نا؟ أسۍ چھِ ونان ایز، یہِ ہسا یہِ بریو ایز لایَن، یوٗت بہادُر ہسا چھُ، زن تہِ چھُ شیر۔ ایز بیوٹیفل ایز روز، یوٗت چھُ حسیٖن تہٕ خوٗبصوٗرت، زن چھُ گۄلاب۔ یُس یہِ زن ونُن چھُ گۄلاب، اتھ ونو اردو پٲٹھۍ جیسا گۄلاب، اتنا خوٗبصوٗرت جتنا یا جیسا گۄلاب۔ تہٕ یِتھے پٲٹھۍ چھُ ییٚتٮ۪تھ سۄ رب، سۄ میٚژ، سۄ گارا، زن تہِ چھُ نوٚٹ۔ گوٚو، اتہِ آیہِ دِنہٕ اتھ ربہِ تشبیہ، اتھ وزوٕنہِ ربہِ تشبیہ نٔٹِس سۭتۍ۔ اتہِ آیہِ دِنہٕ اتھ تشبیہ نٔٹِس سۭتۍ۔ پتہٕ چھُ یہِ نوٚٹ، یۄس یہِ صلصال چھےٚ گۄڈٕ، تہٕ یۄس یہِ صلصال چھِ، یِہوٚے چھِ کھمبیٖر۔ کھمبیٖر چھِ وَنان تَتھ، یُس أڑراوو، مانٛڈ دِموس، پَتہٕ بَناووس۔ خانٛدرِس نِش چھِ وَنان أسۍ کھمبیٖر۔ ژۄچہِ وَڑٮ۪ن ییٚلہِ کَران چھِ، گۄڈٕ چھِ أڑراوان کھمبیٖر۔ آب چھِس ترٛاوان، اوٹ چھِس رَلاوان۔ اگر گٮ۪ودار ژوٚٹ آسہِ بَناوٕنۍ، اَتھ چھِ گٮ۪و رَلاوان، چھا؟ پَتہٕ چھِ بَناوان مُختٔلِف قٕسمٕچ اَتھ ژوٚٹ۔ خواہ کُلچہِ آسہِ بَناوُن، ژۄچہِ ووٚڑ آسہِ بَناوُن، ژوٚٹ آسہِ بَناوٕنۍ، لَواس آسہِ بَناوٕنۍ یا بیکری آسہِ بَناوٕنۍ، تیُتھُے مسالہٕ چھُ اَتھ الگ الگ یِوان ترٛاونہٕ۔ یۄس یہِ صلصال چھےٚ أڑرٲیِتھ میٚژ، ڈکشنری پٮ۪ٹھ گژھِ وٕچھُن، پرشن ڈکشنری پٮ۪ٹھ یا عربی ڈکشنری پٮ۪ٹھ، اَمے کھمبیٖرِ ہُنٛد چھُ حضرت آدم علیہ السلام۔ تہٕ أسۍ چھِ تٕہٕنٛدۍ اولاد، أسۍ تہِ چھِ اَمے ربہِ ہٕنٛدۍ۔ گوٚو نوٚٹ چھُنہٕ اَسہِ وۄپَر چیٖز کانٛہہ۔ نوٚٹ چھُنہٕ اَسہِ، گوٚو ییٚلہِ تخلیٖقٕچ بیان کران چھُ، اِنسٲنی تخلیٖقٕچ یا کائنات چہِ تخلیٖقٕچ بیان، سُہ چھُ کران آبہٕ پٮ۪ٹھَے شروٗع، میٚژِ پٮ۪ٹھَے، گردِ پٮ۪ٹھَے شروٗع، پتہٕ واتان رب، أڑرٲیِتھ رب، یَتھ تیٖن وَنان چھِ۔ تیٖن گوٚو اَکھ، صلصال گوٚو بیٛاکھ۔ تیٖن گٔے سۄ أڑرٲیِتھ رب، یۄس أدرٕے آسان چھِ۔ تُراب چھِ وَنان ہۄچھِ میٚژِ، چھا؟ تُراب گٔے اَکھ قٕسٕم میٚژِ ہُنٛد، اَمے ربہِ ہُنٛد، ہۄ گٔیَس أدٕر رب، ہۄ گٔیَس پتہٕ صلصال۔ أتھۍ صلصالس چھُ بنیومُت پتہٕ حضرت آدم علیہ، یِہوٚے چھِ تٕہٕنٛز کھمبیٖر۔ تہٕ أسۍ چھِ تٕہٕنٛدۍ اولاد، اَسہِ تہِ چھِ اَمے کھمبیٖرِ ہٕنٛز، یہِ ہسا یہِ مِلاوٹ، أسۍ تہِ چھِ اَمے کھمبیٖرِ ہٕنٛدۍ۔ نوٚٹ تہِ چھُ یِتھَے پٲٹھۍ۔ اَسہِ چھُ سمجھاوُن بُنیٲدی عوام سوال کہِ حسابہٕ، اَسہِ ؤنِو حظ گٮ۪وُن کیٛاہ چھُ، کوٗتاہ چھُ جٲیِز، کوٗتاہ چھُ ناجٲیِز، کوٗتاہ چھُ، کم لوٲزمات چھِ اَتھ۔ تہٕ بہٕ ییٚتہِ گۄڈَے کوٚر مےٚ التجا کہِ بہٕ چھُس اَتٮ۪ن اَکھ خٲدِم اَکھ، اَکھ لۄکُٹ مۄکُٹ اَمہِ قٕسمُک اَکھ وۄستاد اَکھ۔ تہٕ مےٚ پیوٚو تَوَے اَتٮ۪ن اِنسٲنی کھمبیٖرِ ہٕنٛز دٔلیٖل کَرٕنۍ پیش تہٕ نوٚٹ کَرُن پیش۔ مےٚ چھُنہٕ کانٛہہ موٚکُر چیٖز پیش کوٚرمُت۔ مےٚ چھُ کوٚرمُت سۄ رب پیش یۄس بُزِتھ چھےٚ، یۄس تٔلِتھ چھےٚ، یۄس پاکوِتھ چھےٚ، یۄس کوندِ کٔڑِتھ چھےٚ تہٕ یۄس آواز دِوان چھےٚ۔ ییٚلہِ مےٚ یہِ پیش کوٚر، عوامس ؤژھ کتھ ہٹہِ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ پھِریٖن ہٹہِ وسان۔ بے شک۔ تہٕ لہذا چھُس بہٕ ناظریٖنن گُزٲرِش کران کہِ اَسہِ دِژ نہٕ وۄپر چیٖزٕچ مِثال کینٛہہ، مگر وۄنۍ ووٚن اَسہِ ممبرِ رسوٗلس۔ تُہُنٛد سوال چھُ وۄنۍ ممبرس پٮ۪ٹھ نسا گوٚژھ نہٕ نوٚٹ یُن کھالنہٕ، چھا؟ کینٛہہ گوٚژھ نہٕ یُن کھالنہٕ، یا کھولمُت چھُنہٕ اَمہِ برٛونٛہہ۔ کُنہِ جایہِ چھُنہٕ کھولمُت۔ بہٕ چھُس وَنان تہِ مے کھول، کھولُم کیٛازِ؟ مےٚ کھول ممبرِ رسوٗلس پٮ۪ٹھ، تُہُنٛدِ وننہٕ حساب چھُ یہِ توہیٖن۔ مگر ہُہ ما چھُ توہیٖن حجرے مُبارکس منٛز ڈول وایُن؟ ڈول چھُنہٕ سٲنۍ کھمبیٖر کینٛہہ، اِنسٲنی کھمبیٖر چھَنہٕ تَتھ منٛز کینٛہہ، مگر نٔٹِس منٛز چھےٚ۔ نٹِچ دٔلیٖل چھےٚ قرآنِ مجیدس منٛز، خلقنا الانسان من صلصال۔ ڈول، امہِ ڈولہِ ہٕنٛز دٔلیٖل چھَنہٕ کِہیٖنۍ۔ مےٚ کھٲج آیہِ کریٖمٕچ دلالت، یتھ آیہِ کریٖمس منٛز نٹِچ دلالت چھےٚ، مےٚ کوٚر سُے پیش عوامس مثال سمجھاونہٕ خٲطرٕ۔ اتھ منٛز چھُنہٕ باسان مےٚ، اتھ منٛز چھُنہٕ کانٛہہ قصوٗرا گوٚمُت، کانٛہہ تیُتھ چھُنہٕ گوٚمُت۔ وۄنۍ دٔپِو تُہۍ، ممبرس پٮ۪ٹھ کیازِ کھولُن؟ مےٚ چھُنہٕ عوام أتی۔ گرِ کیٛاہ چھُ مےٚ کرُن نٔٹِس؟ مےٚ چھُ ہاوُن زنانہِ نوٚٹ، خاندارنہِ نوٚٹ یا شُرِس۔ میون عیال چھُ اتٮ۪ن مسجدِ منٛز۔ میون عیال چھُ اکھ، یُس اتٮ۪ن ان پڑھ چھُ، یُس اتٮ۪ن سادٕ چھُ، یُس اتٮ۪ن چور چھُ، یا پوٚرمُت چھُ کانٛہہ، جوان چھُ کانٛہہ، بُڈٕ چھُ کانٛہہ، ہتہٕ وُہُر چھُ کانٛہہ، یہِ چھُ میون عیال۔ اگرچہِ بہٕ تِمن نِش لۄکٹُے تہِ آسہٕ، تھوٚد وۄتھنہٕ کہِ حسابہٕ، ممبرِ رسولس پٮ۪ٹھ کھسنہٕ کہِ حسابہٕ، اتٮ۪ن کتھٕ ژور کرنہٕ کہِ حسابہٕ چھِ تِم میٲنۍ، میون عیال چھُ سُے۔ لہذا گوس بہٕ مجبوٗر اتھ عیالس برونٛہہ کنہِ سۄ خمیر تمہِ نٹِچ شناخت کرنٕچ، ییٚمہِ نٹِچ دلیٖل اتھ آیہِ کریٖمس منٛز چھِ سورہ الرحمانس منٛز۔ بہٕ چھُس ناظریٖنن گُزٲرِش کران کہِ ییٚلہِ نہٕ گوٚب گوٚو رسوٗلِ پاک، ڈولٕچ آواز بوزٕنۍ گٮ۪ونہٕ کِس صوٗرتس اندر أکِس کنیٖزِ ہٕنٛدِ ذٔریعہٕ، تہٕ تتھ منٛز چھُ بوزان ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، بیٚیہِ چھُ بوزان حضرت عمر رضی اللہ تعالیٰ عنہ۔ بیٚیہِ حجرہ شریف۔ بیٚیہِ حجرہ شریفس منٛز، ییٚمہِ حجرہ شریفس مےٚ أتھۍ پٮ۪ٹھ تقدس بیان کوٚر۔ تۄہہِ کیٛاہ گال گٔیو؟ تۄہہِ کۄس شانس خلاف گٔیو کہِ ہرگاہ تۄہہِ نوٚٹ وٕچھِو ممبرِ رسولس پٮ۪ٹھ؟ اگر نہٕ رسوٗلِ پاکس گوٚب گوٚو ہُہ، یہِ ہسا یہِ، ڈوٗلِج ہُتٮ۪تھ بیٚیہِ گٮ۪وُن، بیٚیہِ گٮ۪وُن۔ أسۍ ٲسۍ آیہِ کریٖم تاران فکرِ، یہِ وُنہِ تہِ چھِ تاران فکرِ۔ نٹہِ کہِ مثالہِ ہٕنٛدِس منٛز، خلقنا الانسان من صلصال۔ کنیٖز ٲس نہٕ ڈول تاران فکرِ کینٛہہ، ڈولٕچ آیہِ کریٖم ٲس نہٕ سۄ پران، کِنہٕ پران ٲس؟ مےٚ تہِ چھَنہٕ نظرِ وُنہِ گٔمٕژ ٹاکارٕ کانٛہہ آیہِ کریٖمہ یۄس ڈولس، اتھ ڈوٗلجہِ مُتعلق چھےٚ۔ سۄ ٲس نہٕ ڈوٗلجہِ ہٕنٛز آیہِ کریٖم پران گٮ۪ونس منٛز، ترنمس منٛز، سازس منٛز، سۄ ٲس پنٕنۍ پٲٹھۍ گٮ۪وان۔ یہِ گٮ۪وُن اوس پسند کران، اگر نہٕ پسند کرِ ہے یہِ گٮ۪وُن سون رسوٗلِ پاک، تہٕ سۄ گیٚیہِ ہے حجرے پاکس منٛز۔ یِتھ پٲٹھۍ ہُتٮ۪تھ ووٚتھ آیہِ کریٖم، ہے کتھ مسا کٔرِو، اما امہِ ساتہٕ کیازِ ووٚتھ نہٕ آیہِ کریٖم گٮ۪وُن، مہ حض بوٗزِو۔ حجرے مبارکہٕ نیٚبرٕ کنہِ ووٚتھ آیہِ کریٖم، آلو مہٕ کٔرِو، مگر أنٛدرٕ چھُ آلوٕے ییٚتہِ گژھان أمِس مُغنی ہٕنٛدۍ، چھا؟ بیٚیہِ گٮ۪ونٕچ آواز۔ ہُم چھِ آمٕتۍ دیٖدار کرنہٕ خٲطرٕ، مجبوٗرن کوٚرُکھ آلو۔ ہۄ چھےٚ گٮ۪وان۔ رسوٗلِ پاک چھُ بوزان، مگر ہیٚرِ ؤژھ نہٕ آیہِ کریٖم، یا رسول اللہ، تُہۍ کیازِ گٮ۪وُن بوزان؟ یہِ کنیٖز کیٛاہ، یہِ کٔڑِن اَتہِ نٮ۪بر، یُتھ ووٚن نہٕ کینٛہہ، بلکہِ اکھ بوٗز پانہٕ رسوٗلِ پاکو، بیٚیہِ بوٗز تٔمۍ خلیفن، تٔمۍ ذاتن، ییٚمہِ سٕنٛدِ ہٲبتہٕ شیطان اوس ژلان۔ چھا؟ ییٚلہِ نہٕ رسوٗلِ پاکس گوٚب گوٚو، حضرت عائشہ صدیقس گوٚب گوٚو، تہٕ ہیٚرِ تہِ کوٚر نہٕ اتھ پٮ۪ٹھ کانٛہہ تنبیہ، اتھ گٮ۪ونس مُتعلق چھُنہٕ کانٛہہ آیہِ کریٖم ووٚتھمُت، یا رسول اللہ، تُہۍ مہ حض بوٗزِو یہِ یا کنہِ، تیٚلہِ آسہِ ہا کنیٖز کٔڑمٕژ نٮ۪بر، تیٚلہِ آسہِ ہے، مطلب، تمے حسابٕچ کہِ کنیٖز آسہِ ہا نٮ۪بر کٔڑمٕژ، کانٛہہ تنبیہ آسہِ ہے۔ ییٚلہِ حجرے والٮ۪ن ہٕنٛدِ خٲطرٕ تنبیہ آو، نیٚبرٕ کنہِ چھِ آیہِ کریٖم ٹاکارٕ۔ مگر أمِس گٮ۪وَن واجنہِ مُتعلق چھَنہٕ آیہِ کریٖمہ کانٛہہ، ییٚمِس مُتعلق آو وننہٕ کہِ تیٚلہِ تٔمۍ اوس برونٛہہ گیومُت، مگر نَیہِ سرٕ گیوٚو، گوٚو سۄ چھےٚ دوٚیمہِ لٹہِ گٮ۪وان محض۔ ییٚلہِ عرض کوٚر حضرت عمر رضی اللہ تعالیٰ، یا رسول اللہ، قسم چھُم تٔمِس قۄدرت سُنٛد، تیٖتِس کالس یی نہٕ مےٚ قرار، تیٖتِس کالس یی نہٕ مےٚ سۄکھ، ییٖتِس کالس نہٕ تہِ بوزٕ بہٕ، یہِ تُہۍ أتھۍ پٮ۪ٹھ ٲسِو بوزان۔ گوٚو گٮ۪وَن واجنہِ آو پتہٕ حُکمن کرنہٕ بیٚیہِ حُکم کہِ تُہۍ بوٗزِو، تُہۍ ؤنِو دوٚیمہِ لٹہِ۔ تہٕ دوٚیمہِ لٹہِ بوٗز رسوٗلِ پاکو حجرے مُبارکس منٛز گٮ۪وُن، تہٕ بلکہِ خۄش ٲسۍ گژھان۔ اگر نہٕ خۄش گژھان، تیٚلہِ دپان ٲسۍ وۄتھ تھوٚد، یا تیٚلہِ یی ہیٚرِ حُکم کانٛہہ، یہِ کٔرِو حض بنٛد، یہِ کٔڑِن حض نٮ۪بر۔ دوٚیہِ لٹہِ کیازِ آو وننہٕ تٔمِس؟ اکھ ٲس گۄڈے سۄ گٮ۪وان، بیٚیہِ آس حُکم کرنہٕ، وَلے گوٚبری، یہِ ہسا یہِ، وۄنۍ بوزِ حضرت عمر تہِ، وۄنۍ وَن ژٕ یہِ ہسا یہِ گٮ۪وُن۔ بہرحال، امہِ پتہٕ تہِ ونہٕ بہٕ، بہٕ چھُس بے ادب، بہٕ چھُس گۄناہ گار انسان۔ تہٕ ہُمن یِم زن نیٚبرٕ کنہِ ٲسۍ آلو کران، تِمن آو وننہٕ پتہٕ، تُہۍ نہ چھِو نہٕ خۄداے دِ نجات حسدن یہِ آلو کران کینٛہہ، تُہۍ نہ چھِو نہٕ اتھ منٛز ریا یا گُمنڈ کینٛہہ، تُہۍ چھِو تھوڑا عقلہِ منٛز نٮ۪بر پہن۔ مگر سۭتی ووٚن اللہ تعالیٰ ہن آیہِ کریٖمُک انتہاہس منٛز، یعنی آیہِ کریٖمُک اختتامس پٮ۪ٹھ، واللہ غفور رحیم۔ پٔزۍ پٲٹھۍ چھُ، یا بیٚیہِ چھُس بہٕ، اتٮ۪ن یی وننہٕ بیٚیہِ چھُ اللہ تعالیٰ غفور رحیم، یا یی واوِ قسمیہ وننہٕ، قسم چھُم پننہِ ذاتُک، بہٕ چھُس۔ یہِ واوِ قسمیہ تہِ ہیٚکہِ یہِ ٲسِتھ، واوِ ایذا تہِ ہیٚکہِ یہِ ٲسِتھ، یعنی بیٚیہِ چھُ اللہ تعالیٰ غفور الرحیم، یہِ تہِ ہیٚکوس ؤنِتھ، یا قسم چھُم پننہِ ذاتُک، بہٕ چھُس غفور الرحیم۔ گوٚو اللہ تعالیٰ وَنان یِمن حُجرے والٮ۪ن، یِم نہ نیٚبرٕ کنہِ ٲسۍ، یِم دِہٲتۍ، یِمن وَنان، گوٚبریو، پرواے مہٕ بٔرِو، تُہۍ چھِو میٲنۍ بندٕ، تُہۍ چھِو لولہٕ سان آمٕتۍ، ادب چھُو کمٕے پہمتھ، عقل چھو کمٕے پہمتھ۔ آز کٔرِو وۄنۍ کرٛیک، بارِ دُبار ٲسۍزیو نہٕ کرٛیک کران کینٛہہ، پرٛاران ٲسۍزیو، بیٚہوان ٲسۍزیو أتی۔ یہِ نہ وۄنۍ تۄہہِ وہمہٕ روزیو، تُہۍ ما گوٚو وۄنۍ یہِ ہسا یہِ ژکھِ خۄدا، تُہۍ ما گوٚو رسوٗلِ خۄدا ژکھِ؟ توے چھُ اختتام آیہِ کریٖمُک، پٔزۍ پٲٹھۍ یا قسم چھُم پننہِ قۄدرتُک، بہٕ چھُس غفوٗر، بہٕ چھُس مغفرت کران، بہٕ چھُس رحیٖم۔ تۄہہِ روٗزِ نہٕ کانٛہہ شک، تۄہہِ کوٚر مےٚ اتھ عفو، اتھ بے ادبی کوٚر مےٚ تۄہہِ عفو، کیازِ یہِ چھو گۄڈنِچ لٹھ تۄہہِ۔ ییٚلہِ اللہ تعالیٰ یِمن نیٚبرٕ کنہِ کٮ۪ن حُجرٕ والٮ۪ن کرٛیکھ کرنس وَنان، اللہ تعالیٰ وَنان، بہٕ ہسا چھُس غفوٗر الرحیٖم، اما میانہِ کھۄتہٕ، میانہِ خٲطرٕ ییٚمِس تہِ لول، ییٚمہِ لولہٕ خٲطرے ووے یہِ نوٚٹ۔ ہُمہِ کنیٖزِ گیوٚو لولہٕ خٲطرٕ حُجرے پاکس منٛز۔ مےٚ گیوٚو لولہٕ سان ممبرِ شریٖفس پٮ۪ٹھ، نٔٹِس پٮ۪ٹھ۔ اما أمِس کنیٖزِ ہٕنٛدۍ پٲٹھۍ کھسہِ نا توتہِ، بہٕ چھُس اتباع کران کنیٖزِ ہٕنٛدۍ۔ بہٕ تہِ بوزناوان رسوٗلِ پاک ممبرِ رسوٗلس پٮ۪ٹھ، نٔٹِس پٮ۪ٹھ سوز۔ کنیٖزِ ہا بوزنو حُجرے مُبارکس منٛز سوز، مگر بہٕ ما واتہٕ حُجرے نازنیٖنس نِش؟ بہٕ چھُس غریٖب، بہٕ کر واتہٕ مدیٖنہ شریٖف؟ بہٕ وَنہٕ تَتٮ۪تھ، ییٚتٮ۪تھ تشریٖف ٲسۍ تھاوان رسوٗلِ پاک، اوٚتَتھ چھُس بہٕ منٛزٕ منٛزٕ گژھان۔ گوٚو، میانہِ خٲطرٕ چھُ یِہوٚے حُجرے نازنیٖن ہیوٗ ممبر شریٖف۔ میانہِ خٲطرٕ چھُ یہِ اعلیٰ مقام، ییٚتٮ۪ن مےٚ رسوٗلِ کریٖم پنُن سمکھان چھُ۔ تۄہہِ آسہِ پتہ ناظریٖن، یِم تَتٮ۪تھ مےٚ نِش آسان چھِ واز بوزان، واریاہو ووٚن مےٚ، ژےٚ حظ چھے اکھ صوٗرت آسان گرِ، بیٛاکھ صوٗرت وَتہِ پَکنَس منٛز، بیٛاکھ صوٗرت چھِ آسان مسجدِ منٛز۔ از گٔے مےٚ ییٖتۍ ؤری اَتٮ۪ن، یہِ سوال چھُ مےٚ، یعنی کانٛہہ وَنان پننہِ جایہِ، یہِ کیٛاہ دٔلیٖل چھِ؟ پٔزۍ پٲٹھۍ ییٚلہِ بہٕ گرِ آسان چھُس، زَن چھُس موٚزوٗر آسان، زَن چھُس خٲدِم آسان، بلکہِ اگر دوٗری کی کانٛہہ، سُہ وَنان، مےٚ حظ اوس گنہٕ صٲبَس سَمکھُن یا مولوی صٲبَس سَمکھُن، بہٕ چھُس وَنان، کینٛہہ چھُنہٕ پَرواے، سُہ تہِ آسہِ ییٚتی۔ گوٚو، تٔمِس چھُنہٕ تَران فِکرِ، یہِ چھا گَرُک موٚزوٗر کِنہٕ یہِ چھُ خاندار کِنہٕ یہِ چھُ مولوی کِنہٕ یہِ کُس چھُ۔ واقعی۔ گٔژھِو تُہۍ کٔرِو سَرٕ ناظریٖن، تُہۍ کَتِکۍ چھِو، کَتِکۍ نہٕ چھِو، تُہۍ چھِو مےٚ اولاد۔ بہٕ چھُس مرحبا کران تۄہہِ کہِ تُہنٛدِ ذٔریعہٕ آو مےٚ تۄہہِ سۭتۍ روبرو ییٚتٮ۪ن سوشل میٖڈیا کہِ ذٔریعہٕ کَتھ کرنہٕ۔ تُہۍ یِیِو میٲنِس علاقس منٛز۔ مےٚ ووت یتھ پننِس علاقس منٛز لگ بگ 25 ؤری، پننِس گامس منٛز۔ یہِ تہِ مٲنۍتو اکھ بوٚڑ بارٕ، یہِ ہسا یہِ اکھ بوٚڑ بارٕ، بہٕ کیٛاہ ونہٕ اتھ، کہِ پننِس گامس منٛز نیرٕنۍ 25 ؤری، یِم پنٕنۍ علاقٕکۍ لوٗکھ أمِس انسانس زانان چھِ۔ اکھ گوٚو واز پرو نیٚبرِمٮ۪ن شہرن، نیٚبرِمٮ۪ن ڈسٹرکن، تتہِ چھِنہٕ تٔمِس زانٲنی، یہِ چھا ژوٗر، یہِ چھا پیٖر، یہِ چھا اصل، یہِ چھا اُہُنٛد لین دین کیُتھ چھُ، اُہُنٛد وۄتھُن بِہُن کیُتھ، تِم چھِنہٕ زانان۔ تِم چھِ مولویا دپان، آو دستارا گٔنڈِتھ، چۄگا گٔنڈِتھ تہٕ کوٚرہوس احترام تہٕ درٛاو پانس۔ مگر مےٚ کۭژاہ سختی چھےٚ، 25 ؤری گٔے مےٚ، تہِ ؤنِو تٔمِس مُلٲزِمَس یُس 2 ؤرِیَن أکسٕے گامَس منٛز مُلازمت کران چھُ، پتہٕ ؤنِو تٔمِس، تٔمِس چھا کانٛہہ عزت آسان تَتہِ؟ ما چھُس آسان۔ مگر مےٚ وٲتۍ 25 ؤری راتَس دۄہَس بسان تہِ چھُس یِمنٕے لوٗکَن منٛز، کٲم کار تہِ چھُس کران یِمنٕے لوٗکَن منٛز، تبلیٖغ تہِ وٲتِم 25 ؤری کران أکسٕے جایہِ۔ مےٚ زٕروا نا پننہِ گامٕکۍ، ییٖتِس کالس نہٕ تِم مےٚ وٕچھان آسن، یہِ کیٛاہ چھُ کران۔ گوٚو، تِمن چھُس بہٕ ویوٚد، وۄتھُن بِہُن میون چھُکھ ویوٚد، کاربار میون چھُکھ ویوٚد، لین دین میون چھُکھ ویوٚد، ہمسایگی چھکھ ویٔژ۔ گۄناہ گار چھُس بہٕ تہٕ تہِ چھُ تَمہِ آیہِ سۄکھ وَنہِ، کیٛاہ چھُس بہٕ تہٕ تَمہِ آیہِ سۄکھ وَنہِ۔ نَتہٕ کِتھ پٲٹھۍ زٕروَن مےٚ أزِکۍ زِٹھۍ، أزِکۍ علماء، أزِکۍ جوان، أزیُک زمانہٕ کِتھ پٲٹھۍ زٕروَن مےٚ أکسٕے جایہِ 25 ؤرین؟ بے شک۔ گوٚو، یہِ چھُ بوٚڑ بارٕ اکھ، مےٚ باسان، تُہی کٔرِو اَتھ فٲصلہٕ، یہِ کیٛاہ چھُ؟ یہِ کیٛاہ کٲمہ چھےٚ کہِ پننٮ۪ن دُشمنن منٛز، پننٮ۪ن دوستن منٛز، پننٮ۪ن ہمساین منٛز، پننِس علاقس منٛز، پننٮ۪ن ہمشیرن منٛز، یِمن سۭتۍ کۄکر لڑٲے تہِ چھِ آسان، چاروٲے لڑٲے تہِ چھِ آسان، بیرٕ لڑٲے تہِ چھِ آسان، پانہٕ لڑٲے تہِ چھِ آسان، چھا؟ ہمسایگی ہٕنٛدۍ، یہِ ہسا یہِ، اورٕ یورٕ خٲرٕکۍ شرٕکۍ مسلہٕ تہِ چھِ آسان۔ تِمن منٛز وٲتۍ مےٚ 25 ؤری راتھ دۄہ۔ ہۄتہِ چھَنہٕ مےٚ نِش کٲم کہِ اکھ اَکہِ ڈسٹرکُک مولوی گژھِ بیٚیِس ڈسٹرکس، اَکہِ شہرُک گژھِ بیٚیِس شہرس، تَتہِ روزِ ؤریَس، پتہٕ گژھِ بیٚیِس شہرس، تَتہِ روزِ 2 ؤرین، پتہٕ گژھِ بیٚیِس شہرس، تَتہِ روزِ 3 ؤرین۔ یہِ چھُ مہرازٕ پرٛٮ۪تھ جایہِ۔ مگر بہٕ زانکھ یِم مرد پننِس گامس منٛز کٔرِن 2 ؤرین، 3 ؤرین مُسلسل امہِ قٕسمُک۔ بہٕ چھُس تمام علماہن گُزٲرِش کران، کیازِ وُنۍ بوٗز مےٚ أکۍ عٲلم، أکۍ میٖڈیا وٲلۍ چھُ ووٚنمُت، بہٕ ہسا چھُس تمام علماہن گُزٲرِش کران، تِم ہیہن أمِس جواب۔ أمِس عٲلمس چھُس بہٕ، أمِس سوشل میٖڈیاہس پٮ۪ٹھ، أمِس چھُس بہٕ ٹوٗپۍ وٲلِتھ دُعا کران، خۄدا دیٖنے صحت، خۄدا دیٖنے توفیٖق۔ ژےٚ دِژٕتھ مےٚ بیٚیہِ تحریٖک اکھ۔ مےٚ حظ ووت 25 ؤری ونان کُنہِ جایہِ سٔمتو سٲری عٲلِم تمام مسلکن ہٕنٛز، یِکوَٹہٕ کرہو کتھا باتھا۔ زولہٕ کیازِ ژٹو، الگ الگ جمٲژ کیازِ بناوو، کتھ کرو اورٕ یور، پتہٕ روزو أکِس جنڈس تل یتھ "واعتصموا بحبل اللہ جمیعا ولا تفرقوا" ونان چھِ۔ یے ووت مےٚ از تام 25 ؤری ونان، وۄنۍ ووٚنتھکھ تۄہہِ، کٔمۍ آسہِ ووٚنمُت یہِ سوشل میڈیاہس پٮ۪ٹھ، بہٕ چھُس تٔمِس مُبارک کران، تُہنٛدِس عیالس تہِ مُبارک کران۔ کرکھ نا مہربٲنی، سٔمِہو کُنہِ جایہِ أکسٕے جایہِ، خاص شہرس سٔمِہو، گامس منٛز سٔمِہو، کُنہِ تہِ جایہِ سٔمِہو، مےٚ نابکارس کٔرِو فون۔ یِتھ پٲٹھۍ سوشل میڈیاہس پٮ۪ٹھ تۄہہِ بہٕ، یہِ ہسا یہِ کیٛاہ کران چھُو کیٛاہ نہٕ، یِتھے پٲٹھۍ کٔرِو فون مےٚ، بہٕ یِمہٕ فونس پٮ۪ٹھ تہِ توٚتتھ۔ اَسہِ چھِنہٕ کُنہِ جایہِ بحث مُباحث کرٕنۍ، اَسہِ چھِنہٕ جھگڑٕ لڑٲے کرٕنۍ۔ أسۍ کرہاو کتھا باتھا، کرہا بہٕ پننٮ۪ن یِمن عٲلمِ دیٖنن سۭتۍ، یِمن بُزرگن سۭتۍ، یِمن بڑٮ۪ن بڑٮ۪ن مُفکرن سۭتۍ، تاکہِ ہیٚچھِ ہا بہٕ، کیازِ بہٕ چھُس دیہٲتۍ، بہٕ چھُس عرب، نہ چھُ مےٚ مٲلۍ وطنہٕ منٛز کٲنٛسہِ پوٚرمُت، نہ ماجہِ وطنہٕ منٛز۔ یہِ بار بار بہٕ ونان چھُس، بہٕ چھُس سیوٚد سادٕ اکھ عربیا اکھ، یہِ ہسا موٚزوٗرا اکھ۔ بہٕ ہیٚچھِ ہاو یِمن عٲلمن نِش، بہٕ ہیٚچھِ ہاو یِمن مُفتین نِش، بہٕ ہیٚچھِ ہاکھ یِمن بڑٮ۪ن بڑٮ۪ن سکالرن نِش۔ یونیورسٹی منٛز سٔمتو، کالجس منٛز سٔمتو، لال چوکس منٛز سٔمتو، گورنمنٹس کٔرتو اپیٖل، اسہِ حظ چھِ کتھ باتھ کرٕنۍ أکِس دیہٲتِس سۭتۍ، یہِ ہسا یہِ انتظام کٔرتو گورنمنٹُک، أتی کرو کتھ باتھ۔ اسہِ چھُنہٕ خۄدا دِ نجات، یہِ ہسا یہِ أکِس پلیٹ فارمس پٮ۪ٹھ بیٚہمو، تریشہِ نوٹا چمہاو یِکوَٹہٕ، چایہِ پیالہ تہِ چمہاو یِکوَٹہٕ، دٮ۪و اسہِ گژھان نوٚم دِل ٹھیٖک، حسدٕکۍ عٲنکھ گژھان اسہِ أچھو پٮ۪ٹھ بۄن ؤسِتھ، اسہِ یی سورُے اکُے رنٛگ بوزنہٕ۔ اسہِ چھِ أکۍ لٲجمٕژ نیٖج گاگل، یہِ چھُ نیوٗل وٕچھان، بیٚیہِ چھِ لٲجمٕژ سفید گاگل، أمِس چھُ سفید یِوان اَتھِ، بیٚیہِ چھِ لٲجمٕژ وۄزٕج گاگل، أمِس چھُ وۄزلُے یِوان اَتھِ، بیٚیہِ چھِ لٲجمٕژ کرٛہِنۍ گاگل، أمِس چھُ کرٛہُن، بیٚیہِ چھِ لٲجمٕژ بیٚیہِ رنٛگٕچ گاگل تہٕ أمِس چھُ تی یِوان۔ أسۍ والہو یِم عٲنکھ بۄن، اسہِ یی ہے اَکُے گاش اَتھِ، یُس گاش خۄدا تعالیٰ ہن پٲدٕ کوٚر۔ یتھ اللہ تعالیٰ ونان، بہٕ چھُس نوٗر، اللہ نور، نور السماوات والارض، بہٕ چھُس گاش، آسمانن ہُنٛد گاش، زٔمیٖنن ہُنٛد گاش، کائناتُک گاش۔ اتھ گاشس چھُنہٕ رنٛگٕے۔ یُس یہِ اللہ تعالیٰ سُنٛد گاش چھُ، اتھ چھُنہٕ رنٛگٕے اتھ۔ تَلہ کُس رنٛگ کرکھ ژٕ اتھ گاشس، چھا؟ مگر اسہِ کیازِ چھِ رنٛگ یِوان بوزنہٕ؟ اسہِ چھِ حسدٕچہِ گاگلہٕ لاجمژٕ، اسہِ چھِ بغضٕچہِ، گُمنڈچہِ، تکبرچہِ، ریاکٲری ہٕنٛزٕ گاگلہٕ لاجمژٕ۔ ییٚمۍ یِژھ گاگل لٲج، تٔمِس چھُ تیُتھُے یِوان گاش اتھِ۔ مگر مےٚ چھَنہٕ یِمو گاگلو منٛزٕ کٕہٕنۍ گاگل، مےٚ چھےٚ اللہ تعالیٰ ہن پننہِ نابکار چشمہٕ دِژمَژٕ۔ خواہ کم چھُم یِوان اَتھِ یا زیادٕ چھُم یِوان اَتھِ، مگر چھُم یِوان اَتھِ سُہ گاش، سُہ اورجِنل گاش یُس اللہ تعالیٰ ہن پٲدٕ کوٚرمُت چھُ۔ بہٕ چھُس تمام گورنمنٹس کران اپیٖل، تمام گورنمنٹس، کہِ یِتھٮ۪ن، یہِ ہسا یہِ، اَنہٕ کتھ دِنہٕ وننہٕ، یِمن نِش روٗزِو ہٮ۪سہٕ اور یِمن کٔرِو کاروٲیی، تاکہِ انتشار گژھِ نہٕ یتھ کائناتس منٛز۔ بہٕ چھُس نہٕ انتشارس سۭتۍ، بہٕ چھُس ہمیشہِ صلحس سۭتۍ، بہٕ چھُس اتفاقس سۭتۍ، بہٕ چھُس اتحادس سۭتۍ۔ میانہِ فایلہٕ چھےٚ گورنمنٹس نِش، میانہِ فایلہٕ چھےٚ تمام دفترن منٛز، میون ناو چھُ تمام جاین، تمام، یہِ ہسا یہِ، پولیس کٮ۪ن دفترن منٛز۔ میون ریکارڈ کٔرِو تُہۍ چیک، کتھ بارس منٛز آسیو تۄہہِ چیک کرُن۔ مگر یِم یہِ انتشار یژھان چھِ کرُن، سیٚدٮ۪ن سادن لوٗکن ہٕنٛدٮ۪ن گرن منٛز تفرقہٕ یژھان چھِ تُلُن، جوانن منٛز پریشٲنی یژھان چھِ کرٕنۍ، بہٕ چھُس گورنمنٹس مودبانہٕ گُزٲرِش کران، یِمن سۭتۍ کٔرِو تمہِ آیِچ کاروٲیی کہِ یِم کرن اصلاح پانس، یِم شہرن پانس۔ کیازِ بہٕ کۭتِس کرٕ؟ بہٕ چھُس اکھ نفر، مےٚ چھُنہٕ عیال تہِ پانس سۭتۍ، مےٚ چھُنہٕ کٕہٕنۍ پانس سۭتۍ، کیازِ سُے رلان چھُ پانس سۭتۍ ییٚمِس سۭتۍ کتھ رلہِ۔ ییٚلہِ نہٕ مےٚ کتھٕے رلے، میٲنۍ کتھٕے وٲے کٲنٛسہِ، بہٕ کیٛاہ ونہٕ مےٚ سۭتۍ چھُ کانٛہہ؟ تہٕ بہٕ چھُس تِمن جوانن گُزٲرِش کران، یِم جوان میانہِ بدلہٕ پریشان چھِ، تِم ہمدرد جوان میانہِ بدلہٕ ذہنی آوریارس منٛز گٔمٕتۍ چھِ، تِمن چھُس بہٕ حوصلہٕ دِوان، تُہۍ مہٕ بٔرِو پرواے۔ یِم چیٖز چھِ آمٕتۍ، یِم چیٖز چھِ گٔمٕتۍ، پیغمبرن سۭتۍ چھُ آمُت امہِ کھۄتہٕ شُمار روٚستُے کرنہٕ، اولیاہن سۭتۍ چھِ یِم چیٖز گٔمٕتۍ، صحابہٕ صٲبن سۭتۍ چھِ یِم چیٖز گٔمٕتۍ۔ ادٕ کِتھ پٲٹھۍ نیرِ حقیٖقت نٔنۍ؟ ادٕ کِتھ پٲٹھۍ نیرِ پزر نوٚن؟ ادٕ کِتھ پٲٹھۍ نیرِ یہِ ہسا حقیٖقتُک آفتاب؟ بہٕ چھُس بیٚیہِ کران مُبارک تِمن تمام سوشل میڈیا، یِمو زن راتہٕ پٮ۪ٹھٕ پریشٲنی تُج خلقن۔ پریشٲنی، مےٚ چھنہٕ پریشٲنی، پریشٲنی چھےٚ تِمنٕے وۄتھان یِمن متزلزل آسن قدم۔ انشاءاللہ الرحمن، اسہِ چھُ بُزرگن نِش ہیوٚچھمُت، اسہِ چھُ اولیاہن ہُنٛد دیُت، تُہۍ گٔژھِو روزٕنۍ پانہٕ ثٲبت قدم، تُہۍ گٔژھِو پانہٕ پننِس پانس پٮ۪ٹھ اعتماد آسُن، بیٚیہِ گژھِ خۄدا اعتماد آسُن۔ اسہِ چھِ زٕ لفظ، اکھ گوٚو خود اعتماد، بیٛاکھ گوٚو خۄدا اعتماد۔ اسہِ چھُ بھروسہٕ انشاءاللہ الرحمن خۄداے سٕنٛدِس ذاتس سۭتۍ، خۄداے سٕنٛدٮ۪ن انبیاہن سۭتۍ، خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن سۭتۍ۔ تِم چھا مےٚ کم؟ خۄداے سٕنٛدۍ ٹٲٹھۍ چھِ دُنیاہَس منٛز بٔرِتھ، زٔمیٖنَن منٛز تہِ، آسمانَن منٛز تہِ، یِمَن رجال الغیب وَنان چھِ، یِم تِم اِنسان چھِ، یِم نہٕ اَتھے یِن کٲنٛسہِ۔ تِمَن سۭتۍ تہِ چھُ مےٚ واسطہٕ، اولیاہَن سۭتۍ تہِ چھُ مےٚ، بہٕ چھُس خٲدمٕے تِہُنٛد۔ انشاءاللہ الرحمن، انبیاہَن سۭتۍ تہِ گوٚو ٲسۍتھٕے، قرآنِ مجیدَس سۭتۍ، تمام کِتابَن، آسمٲنی کِتابَن سۭتۍ گوٚو ٲسۍتھٕے، پنٛنِس رحمتہٕ کِس آغس سۭتۍ گوٚو زیادَے پَہَم۔ مےٚ چھا تِم کَم؟ مےٚ چھا تِہُنٛد ڈوٚکھ کم کہِ میٲنۍ قدم ژلن یا بہٕ گژھٕ کم ہٮ۪مت؟ بہٕ چھُس نہٕ نہ وُنیُک تام گوٚمُت کم ہٮ۪مت، نہ چھُ مےٚ کانٛہہ ہٮ۪مت ہٲرمٕژ، نہ چھُ مےٚ کانٛہہ پریشٲنی۔ مگر پریشٲنی چھےٚ تیٚلہِ گژھان، ییٚلہِ میٲنۍ جوان بِچٲرۍ پریشان چھِ باسان مےٚ۔ تُہۍ کیٛازِ، یِتھ پٲٹھۍ صحابہٕ صٲب ٲسۍ گژھان پریشان یِتھٮ۪ن وقتن منٛز، ییٚلہِ تِم ٲسۍ کانٛہہ چیٖز بوزان رسوٗلِ پاکس خلاف صلی اللہ علیہ وسلم، تِتھے پٲٹھۍ چھِ میٲنۍ یۄس ہمدرد جماعت چھےٚ، بٔڑ بارٕ جماعت چھےٚ، خاص طور مردن ہٕنٛز چھےٚ، مستوٗراتن ہٕنٛز چھےٚ، زنٮ۪ن یِمن ہمشیرن ہٕنٛز چھےٚ، نۄشن کورٮ۪ن ہٕنٛز چھےٚ یا بُڈن ہٕنٛز چھےٚ۔ یہِ چھےٚ اکھ بٔڑ بارٕ جماعت، تِم زانکھٕے نہٕ بہٕ۔ کیٛازِ أڑۍ زانکھٕے نہٕ بہٕ، بہٕ زانکھٕے نہٕ کانٛہہ تیوٗت۔ مگر انشاءاللہ الرحمن، مےٚ چھےٚ وۄمید اتھ پزرٕچ آوازِ سۭتۍ، اتھ سیٚدِ سادٕ آوازِ سۭتۍ، یتھ نہٕ ملاوٹ چھےٚ کِہیٖنۍ، یتھ نہٕ کُنہِ قٕسمٕچ ملاوٹ چھےٚ۔ اتھ آوازِ سۭتۍ چھےٚ دۄسہٕ تہِ، اتھ چھِ دیوار تہِ سۭتۍ، اتھ چھِ جانور تہِ سۭتۍ، اتھ چھِ کیٚمۍ کرۭٛل تہِ سۭتۍ۔ کیٛازِ بہٕ چھُس کیٚمٮ۪ن کرۭٛلن ہُنٛد تہِ خٲدِم، بہٕ چھُس کُلٮ۪ن کٹٮ۪ن ہُنٛد تہِ خٲدِم، بہٕ چھُس تمام مسلکن ہُنٛد خٲدِم۔ مےٚ نِش چھُنہٕ نہ رنٛگہٕ نسلٕکۍ نیایی، نہ تفرقُک نیایی، نہ مسلکی نیایی، نہ غریٖبی تہٕ أمیٖری ہُنٛد نیایی۔ بہٕ چھُس غریٖبن ہُنٛد نوکر، چارٮ۪ن ہُنٛد نوکر، بچن ہُنٛد نوکر۔ انشاءاللہ کتھ کرو بیٚیہِ، وٕنکیٚس چھُ ٹایم کم پہم، کتھ کرو بیٚیہِ، کتھ چھےٚ کرٕنۍ تۄہہِ سۭتۍ۔ انشاءاللہ تُہۍ یہِ ہسا یہِ کیٛاہ سمجھو، کیٛاہ نہٕ سمجھو، اگر کوٗشِش کٔرِو، سوشل میڈیا وٲلۍ یِم یہِ امہِ قٕسمٕچ پریشٲنی چھِ تُلان، مےٚ اوس بار بار ووٚنمُت، گۄڈٕ مۄکلاوو، پتہٕ کرو کتھ۔ وۄنۍ کوٚروٕ نہٕ تۄہہِ صبر کینٛہہ، پرواے چھُنہٕ کِہیٖنۍ، تۄہہِ تہِ کوٚروٕ نہٕ صبر کینٛہہ، تُہۍ تہِ روٗزِو ونان، مگر بہٕ تہِ روزٕ انشاءاللہ الرحمن خۄداے سٕنٛدِ فضلہٕ سۭتۍ تۄہہِ مودبانہٕ جواب دِوان، مودبانہٕ، مودبانہٕ، کیٛازِ تُہۍ چھِو میٲنۍ اولاد، تُہۍ چھِو میٲنۍ بٲے۔ ییٚلہِ نہٕ مےٚ کٔڑِو لیٚکہٕ، پتھ کس کٔڑِو؟ ییٚلہِ نہٕ مےٚ کٔرِو حقارت، پتھ کس کٔڑِو؟ یہِ چھُ انشاءاللہ، اَسہِ چھُ حلم امہِ خٲطرٕ وسیع، وُنیُک تام تہِ روٗدمُت، وُنہِ کہِ پتہٕ تہِ روٗدمُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔